نفسیت تہٕ مضامینن اندر گژھو۔ اَسہِ چھُنہٕ بڑٮ۪ن بڑٮ۪ن کِتابن علم یِتھ پٲٹھۍ فِکرِ تران، یا کانٛہہ دوست چھُ میٲنۍ پٲٹھۍ تِمن ڈگرین ہٕنٛدِس ووتمُت کِہیٖنۍ۔ مگر اگر یِمن حمد و نعتس مدحس اِنسان اَصٕل پٲٹھۍ سمجھِ، یہِ چھُ واریاہن کِتابن جوڑ آسان۔ یعنی أکِس أکِس لفظس چھِ کِتاب ہا آسان یورٕ مٕژراوٕنۍ۔ مگر اگر صحیح تہٕ سٲلِم پٲٹھۍ یہِ اُستاد پرن وول، بوزن وول دھیان تھاوِ تہٕ میٲنِس ناچیز بایہِ ہُنٛد خدمتس اندر عرض تۄہہِ کرُن، تیٚلہِ چھِ سٮ۪ٹھاہ لٔکۍ تہٕ بٔڑۍ خطبات تہِ تِم آسان، یِمو سۭتۍ سون نفس تہٕ سون ذہن بیدار گژھِ، سون نفس پاک گژھِ۔ در حالانکہ یۄس یہِ مجلس سمان چھُ، یۄس اجتماع جمع گژھان چھُ کُنہِ جایہِ، یہِ چھُ أکِس مومنس پننہِ روح خٲطرٕ تہٕ پننہِ نفسہٕ خٲطرٕ دعوت۔ چلو، یہِ دۄہ بناونہٕ موٗجوٗب پیوٚو یِمن ساتھین، یِمن شہیدن پشاورس اندر یُن۔ مگر یِمو کوٚر خیال، درد مندی سان آیہِ تِم تتہِ شہیٖد کرنہٕ۔ تِم ٲسۍ نمازِ اندر، خۄداے سٕنٛدِس گرس اندر۔ یہِ اوس نہٕ تِمن پانس اَتھِ تصوُر کہِ اَسہِ پٮ۪ٹھ یہِ وار گژھِ۔ مگر دُشمنانِ دیٖن ژاے تِمو پتہٕ تَتہِ کٮ۪ن دیٖن کٮ۪ن اہلن، یِم تَمہِ ساتہٕ خۄداے سٕنٛز کٲم انجام ٲسۍ، تہٕ اَسہِ بنیو واسطہٕ تِہُنٛد موت گژھُن یَتَن سَمرُن۔ اَسہِ تہِ چھُ تِتھَے پٲٹھۍ تیار تہٕ فِٹ روزُن، یُس سُہ دوستدارِ حضرت امیر المومنین آسہِ، سُہ گژھِ ہر حالتس منٛز آسُن درست۔ مگر درست کِتھ پٲٹھۍ گژھِ؟ دپان حقیٖقی غلام تہٕ عبد چھُ سُے، ییٚمِس پنُن نفس تہٕ پنُن ذہن آسہِ صاف پاک تھوٚومُت یا تگہِ صاف پاک تھاوُن۔ صلوات۔ صلی علی محمد۔ یتھ أکِس مضموٗنس اندر یِم مصنف پنُن نفس یاد کٔرِتھ، یعنی ضعیفانہ صوٗرتس اندر برونٛٹھ کُن یہِ خۄداے سٕنٛدِس بارگاہس اندر، امہِ پتہٕ اگر أمِس کانٛہہ ڈگری، کانٛہہ علم معلوٗم تہِ چھُ، مگر بارگاہِ الہیس برونٛٹھ کنہِ، خۄدایس برونٛٹھ کنہِ، تِتھِس عالمس برونٛٹھ کنہِ چھُ یہِ تِتھ پٲٹھۍ پست روزان، أمِس چھِ تھرتھر آسان اگر یہِ قلم تُلہِ تہٕ کانٛہہ جملہٕ لیکھِ۔ کیٛازِ؟ دپان معبوٗدِ برحق چھُ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ عالم، أمۍ سٕنٛدۍ تعریٖف کیٛاہ کرِ؟ یعنی خۄدا چھُ خۄدا، یُس نہٕ کٲنٛسہِ زاوُن، مگر تٔمۍ کٔرۍ سٲلِم پٲدٕ، ییٚمِس نہٕ کانٛہہ شریٖک چھُ۔ یُس تَس شریٖک ٹھہراوان چھُ، تٔمِس چھُ مُشرِک وَنان۔ مگر خۄداے ذوالجلال چھُ سُہ، اکھ کٔرِنۍ أسۍ پٲدٕ، بیٚیہِ دِتِنۍ تیٖتیٛاہ احسانات اَسے منٛز۔ اگر أسۍ شُمار کرو پننٮ۪ن اعضان، پتہٕ وٕچھو خۄدایَن کۭتیٛاہ احسانات چھِ اَسہِ کٔرمٕتۍ۔ راتس دۄہس اگر پننٮ۪ن بندن کُن وٕچھتھٕے أسۍ بارگاہِ الہیس منٛز شُکریہ کرو کٔمۍ سُنٛد؟ حمد کرو خۄداے سُنٛد، توتہِ چھِ کم۔ تی وَنان، دَپان، خۄدایا، بہٕ کوٚرتھَے ژےٚ تیار، مگر بہٕ کرا چٲنۍ ثنا، بہٕ کرا چٲنۍ تعریٖف، بہٕ پرا چون حمد، بہٕ کرا چٲنۍ ذِکِر، بہٕ پرا چٲنۍ خطبات۔ تِم احکام انہٕ ہا بہٕ انجام، یِم مےٚ پٮ۪ٹھ لاگوٗ گٔمٕتۍ، ییٚمہِ خٲطرٕ مےٚ زندگی بسر کرٕنۍ چھِ کائناتس منٛز۔ مگر میون دِل چھُ سنگیٖن قید کِس چاہس منٛز پھٔسِتھ۔ کیٛازِ؟ العلم ضیق القلب۔ دپان، اکھ علم چھُ دِلس دِوان کلال، چھُنہ دِوان؟ ییٚلہِ کٲنٛسہِ دِل مغروٗر، دٮ۪ماغ مغروٗر چھُ آسان گوٚمُت، پتہٕ ییٚلہِ سُہ علمہِ کِس دٲیرس منٛز یِوان چھُ، سُہ چھُ نرم آسان۔ تٔمۍ سٕنٛدِس دِلس، دٮ۪ماغس چھِ کلاے لگان۔ دپان، سُہ چھُ دِلس دِوان کلاے۔ ولہٕ، سٲنِس نفسس تہٕ سانٮ۪ن تِمن پست عملن تہٕ عبادتس کُس دی کلاے؟ کلاے دی ولایت حضرت امیر المومنین۔ صلوات۔ اللهم صل على محمد۔ توے یہِ مصنف ونان، دپان، خۄدایا، میون دِل چھُ گوٚمُت تتھ قیدس اندر۔ اکھ قید گوٚو، یُس زٔمیٖنس پٮ۪ٹھ چھُ، سارنٕے چھِ نظر روزان، فلٲنۍ چھُ فلٲنۍ جایہِ بنٛد قیدس منٛز۔ مگر میٲنِس دِلس چھُ تیُتھ قید گوٚمُت، خۄدایا، ییٚمیُک زٲنِتھ فقط ژٕ چھُکھ، ییٚمِچ خبردٲری فقط ژےٚ چھے۔ تہٕ ژٕے چھُکھ سُہ قۄدرت تھاوان، ژٕے ہٮ۪ککھ میون دِل تَمہِ سنگیٖن قید کہِ چاہ منٛز واہ۔ ییٚلہِ ژٕ واہ کرکھ، تاکہِ بہٕ گژھٕ تیار چون حمد ادا کرنہٕ خٲطرٕ، بیان کرنہٕ خٲطرٕ۔ صلوات۔ اللهم صل على محمد۔ دپان، امہِ قیدٕ قید دنیا، قید دنیا۔ از بندِ قید دنیا۔ چھُم از وحشت سپدان۔ ؤنِو ووٚنمُت سُنٛد بار خدایہِ۔ حبسِ نفس بار خدا۔ مےٚ زونُم نہٕ، کڑُن چھُم کُنُے کڑُن چھُم۔ تنہایی، تنہایی۔ سُہ کیٛازِ۔ خدایا، معبودا خدایا، مےٚ زونُم کڑُن چھُم کُنُے کڑُن چھُم۔ ؤنِو تنہایی۔ سُہ کیٛازِ۔ خدایا، مےٚ زون نہٕ، کُنُے کڑُن چھُم۔ بہٕ چھُس تٔمۍ قیدن تیُتھ بنٛد کوٚرمُت، از بندِ قید دُنیا۔ آ خدایا، گناہگار چھُس خدایا، زونُم۔ پلش کٔڑِتھ اگر وجہس منٛز کڑُن چھُم کُنُے کڑُن چھُم۔ سُہ کیٛازِ۔ مےٚ زون، مےٚ زون، بس مختصر زون۔ مےٚ زون خدایا، مےٚ چھِ تنہٲیی منٛز کُنسٕے زٔنۍ کڑُن، سُہ قیدِ تنہا۔ بہٕ چھُس ییٚمہِ دُنیہٕکہِ قٲدن تتھ چکس قیدس منٛز بنٛد کوٚرمُت۔ یہِ چھِ غفلت، یہِ چھِ فریب، یتھ منٛز أسۍ وٕنکیٚن زندگی گُزاران چھِ۔ اگر نہٕ، خدا بچٲوِن، اگر نہٕ تگہِ أکِس مومن سٕنٛدِ دُنیا منٛز نفس تہٕ زندگی بچاوٕنۍ، خراب چھِ، خسارس اندر چھِ۔ تیٚلہِ چھُنہٕ زٕہٕنۍ، زٕہٕنۍ گژھِ نہٕ بہتر سُہ۔ اگر یتھ دُنیاہس لٲرۍ مٲرۍ، اگر یتھ دُنیاہس منٛز فقط دُنیا دٲری کٔر، خٲلی سمجھُن مےٚ چھُ مال، بس مےٚ برابر چھُنہٕ کٕہٕنۍ۔ اکھ فقیٖرا اوس أکِس جایہِ أکِس بادشاہس گژھان۔ أمِس بادشاہن اوس نیٚبرٕ کَنہِ تھوٚومُت اکھ سِپاہ، اکھ پہرٕدار۔ کیٛازِ ہر کانٛہہ یُس لاچار آسان چھُ، سُہ چھُ گژھان کُنہِ نتہٕ کُنہِ دروازس پٮ۪ٹھ۔ مگر ماشاء اللہ، خۄدا بچٲوِن، أسۍ چھِنہٕ کُنہِ دروازس پٮ۪ٹھ گژھان، فقط دروازے حضرت امیر المومنین۔ أسۍ چھِ أمۍ چیٖز دَپان، أمۍ فقیٖرن، أمۍ بادشاہن دوٚپ، میانہِ محلہِ اندر گژھِ نہٕ کانٛہہ فقیٖرا اندر گژھُن، کیازِ یہِ چھُ گژھان خجالت۔ اگر میٲنِس دربارس منٛز، ییٚتہِ چھِ آسان شاہان لُکھ بِہِتھ۔ دَپان، اکھ أمۍ اوس پہرٕدارا تھوٚومُت، یہِ اوس أمِس نیٚبرٕ کنہِ صُبح پٮ۪ٹھ شام تام دِوان رژھا، یِم فقیٖر ژھٕنہِ اندر نہ دِژ نہٕ اژنہٕ۔ کیازِ؟ مےٚ چھُ مال، مےٚ چھُ دولت۔ اگر کانٛہہ مسکیٖنا فقیٖرا یی، سُہ وٕچھِ اَتھ میانہِ محلہِ کُن، خبر مےٚ ما لگہِ نظر۔ مےٚ چھُ ہجوٗم گژھان کٲنٛسہِ مسافر سُنٛد یور، کٲنٛسہِ لۄکُٹ مۄکُٹ اِنسان سُنٛد اَژُن، مگر خۄدایَس نِش ما چھِ کانٛہہ لۄکُٹ؟ خۄدایَس نِش چھِ تمام مومِن تمام برابر۔ پَتہٕ یَس خۄدا درجہٕ دی، تَس دی۔ دَپان، اَکہِ دۄہ آو فقیٖرا، أمۍ ییٚلہِ أمِس دربانَس ووٚن، دوٚپُس، "ہے، مےٚ ترٛاو اَندَر۔" دوٚپنَس، "نہ، اَسہِ چھُنہٕ اورٕ اِجازت، تُہٕنٛدِ سۭتۍ چھِ اَسہِ محل خراب گژھان۔ اَسہِ چھُ بادشاہَن ہُنٛد یورٕ مُسافِرا ترٛاوُن، ژھیٚنمٕتۍ مٔتھمٕتۍ پَلو لٲگِتھ کِہیٖنۍ۔" دوٚپنَس، "تیٚلہِ؟" دوٚپنَس، "تیٚلہِ سُہ چھُ اَسہِ سکوٗل پٮ۪ٹھٕے دِوان خرچہٕ، ییٖتیٛاہ مُسافِر اَسہِ یِن، اَسہِ چھِ نیٚبرٕ کِنی دِوان، اورٕ چھُنہٕ اِجازت۔" دَپان، ییٚلہِ أمۍ روٚٹ، سپوز أمۍ دِژنَس 10 رۄپیہِ، یہِ درٛاو نہٕ، أمۍ نی بادشاہَس شیٚچھ۔ مُسافِر اَکھ چھُ، أمِس دیُت نہٕ، کیٛاہ اوس چون حُکُم؟ مگر أمۍ روٚٹ، مگر نیران چھُنہٕ۔ یہِ کیٛاہ چھُ دُنیا کران؟ نیران چھُنہٕ کِہیٖنۍ۔ یہِ اوس غٲفِل بادشاہ۔ أمِس اوس أمہِ دولتَن غفلت ترٛٲومٕژ، دُنیا، دُنیا دٲری ترٛٲومٕژ۔ أمِس اوس نہٕ اَتھِ یِوان، یہِ اوس دَپان، بہٕ چھُس بیٚیہِ چھا کانٛہہ۔ دَپان، یہِ گوٚو۔ بادشاہَن دوٚپُس، بیٚیہِ دِ زیادَے کینٛہہ، تٔمِس آسہِ کَم گوٚمُت۔ دَپان، یہِ گوٚو، أمۍ دیُتنَس بیٚیہِ، یہِ درٛاو نہٕ یہِ فقیٖر۔ یہِ گوٚو بیٚیہِ واپَس، دوٚپُس، فقیٖرٕے چھُنہٕ نیران، دوٚپُس، دِس بیٚیہِ۔ اگر نہٕ وۄنۍ نیری، تٔمِس چھِ زیادتی کَرٕنۍ۔ ییٚلہِ یہِ ترٛیٚیِمہِ لَٹہِ دَفعہ تہِ أمِس کیٛاہ دیُتنَس رقم، فقیٖر چھُنہٕ نیران کِہیٖنۍ۔ أمِس فقیٖرَس گوٚو ہدف یہِ، أمۍ سُنٛد وَنُن، بادشاہَن چھُ دوٚپمُت، بہٕ ترٛاوٕ نہٕ اَندَر، کیٛازِ اور چھِ أمِس خجالت گژھان مُسافِر سٕنٛز اَژٕنۍ۔ أمِس چھِ محل خراب گژھان۔ دَپان، ییٚلہِ ترٛیٚیِمہِ لَٹہِ فقیٖر ہیوٚک نہٕ نیرُن کِہیٖنۍ، بَس أتھۍ زوٚنٛگَس منٛز پَتہٕ دَرٕ۔ دَپان، أمۍ فقیٖرَن دوٚپنَس، "مےٚ کیٛازِ ترٛاوُکھ نہٕ ژٕ اَندَر؟" دوٚپنَس، "ہے، بہٕ چھُس ڈیوٹی کَران۔ اَسہِ چھُ بادشاہ سُنٛد حُکُم، اور گژھِ نہٕ لۄکٕٹۍ مۄکٕٹۍ لُکھ اَژٕنۍ، مُسافِر پَلو لٲگِتھ کِہیٖنۍ۔" تُہۍ سَمجھ زِ پَتہٕ مےٚ کوٚت چھُ واتُن۔ تہٕ دوستو، یہِ چھُ دُنیا غفلت ترٛاوان، دولتُک ہوس دِوان، یہِ چھُ مۄکلاوان۔ أمِس چھُنہٕ پَتہٕ یِوان پانہٕ پننہِ جایہِ ہمسایہِ تہِ لَبنہٕ، دوٗر دراز چھُ کَتھٕے۔ دَپان، ییٚلہِ أمۍ مُلٲزمَن ووٚن، أمۍ دربانَن ووٚن، دوٚپُس، "ہے فقیٖر، اگر نہٕ نیرَکھ، تیٚلہِ آسہِ مےٚ ژےٚ سۭتۍ کَرٕنۍ زیادتی۔ نَتہٕ چھُ مےٚ نوکری نِش پَنُن اَتھٕ چھَلُن۔ بہٕ چھُس مجبوٗر، ژٕ نیر۔ ژٕ کیٛازِ چھُکھ نہٕ نیران؟ بہٕ ترٛاوَتھ نہٕ، چانہِ سۭتۍ گژھِ اَسہِ بادشاہَس محل بادشاہ۔" دَپان، أمۍ پھیوٗر واپَس۔ دوٚپنَس، "بہٕ نیرٕ، مگر بادشاہَس دٔپۍ زِ، مےٚ تھوٚد چھُکھ نہٕ۔ اَکھ وقتہ آسہِ مےٚ برابر گژھکھ نہٕ، ژےٚ تہٕ مےٚ روزِ کینٛژَن آنَن منٛز فرق۔" دَپان، ییٚلہِ یہِ گوٚو، بادشاہَن دوٚپُس، دوٚپُس، "ہے، سُہ حض درٛاو فقیٖر، مگر تٔمۍ حض ووٚن سلام، واپَس ووٚن أمِس بادشاہَس ؤنۍ زِ، تٔمۍ حض دوٚپُن، خۄداے قسم، أمِس ؤنۍ زِ، بادشاہ، تٔمۍ فقیٖرَن دوٚپ مےٚ، اَدٕ چھے ژےٚ ییٖژاہ بٔڑ محل تہٕ دولت، مگر لاسٹَس مےٚ برابر آسَکھ نہٕ۔" دَپان، بادشاہ گوٚو فِکرَن۔ أمِس آیہِ، أمِس پیٚیہِ یِم غفلتٕکۍ فِکر پیٚیہِ أمِس پَتھر، أمِس آو کیٛاہ تام بدلٕے لَبنہٕ۔ ہُشار۔ أمۍ دوٚپ، ہے، أمۍ چھِ سٲنۍ کَتھا ؤنمٕژ۔ صُبحن کوٚرُکھ معلوٗم، فقیٖر أمِس سا لٔگِتھ۔ فقیٖرَس چھِ عادت یہِ گژھان۔ دَپان، اتفاقن گوٚو یہِ فقیٖر۔ أمِس کوٚر أمۍ دربار، دوٚپُس، اَسہِ ووٚن کینٛہہ کال، ژےٚ کینٛہہ کال اوس ژےٚ تہِ وَنان۔ ژےٚ چھُنہٕ بادشاہَن کوٚرمُت۔ مگر أمِس دربارَس چھِ پَتہ، أنٛدرٕ ترٛایہِ نہٕ أمِس وۄنۍ بادشاہ۔ أمۍ لوگ بادشاہ سۭتۍ پان۔ یہِ چھُ فقیٖرَس، فقیٖر چھُ کَران أمِس پَنٕنۍ نِش نظرا۔ دَپان، ییٚلہِ بادشاہ ووت، بادشاہَس نِش نزدیٖک ووت یہِ فقیٖر، دوٚپنَس، "ژےٚ کَمہِ حِسابہٕ ووٚنُتھ یہِ، ییٖتیٛاہ بٔڑۍ محل تہٕ محفِل، بہٕ چھُس نہٕ ژےٚ برابر کِہیٖنۍ۔" دوٚپنَس، "ژےٚ چھُے دُنیاہُک ہوس تہٕ دُنیاہٕچ دولت۔ ژےٚ چھُے نہٕ پَتہ یُس ژےٚ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ بادشاہ، ییٚمۍ ژےٚ پٮ۪ٹھ یہِ کرامت کٔرمٕژ، تٔمۍ چھُنہٕ ژٕ تھوٚومُت بادشاہ، بہٕ چھُس فقیٖر، یہِ چھُ مسلہٕ تہِ پروردگار۔ مگر ییٚلہِ اَکھ وقتہ واتہِ، ژٕ نہ گژھکھ نہٕ مےٚ برابر، ژےٚ تہِ ٲسی سُے قید، مےٚ تہِ آسہِ سُے قید، ژےٚ تہِ ٲسی سُے کفن، مےٚ تہِ آسہِ سُے کفن۔ فرق آسہِ یِژٕے یٲژ، اگر مےٚ 10 رۄپیَن ہُنٛد آسہِ میٖٹر، ژےٚ ٲسی 20۔ دَپان، یہِ بادشاہ ووٚتھ بۄن، دوٚپُن، بہٕ کوٚڑنَس أمۍ بٔڑ بار غفلت یہِ دُنیا منٛز نٮ۪بر۔ دوٚپنَس، واقعی چھُکھ ژٕ عالم تہٕ دانا، ژٕ چھُکھ نہٕ فقیٖر، ژےٚ گٔیی میون بادشٲہی حوالہٕ۔ بس أزکہِ پٮ۪ٹھ اوسُس بہٕ چون ییٚمہِ بادشٲہی ہُنٛد گدا کرٕ۔ کیٛازِ؟ یہِ بادشٲہی چھِنہٕ پوشوٕنۍ کِہیٖنۍ۔ ژےٚ چھِ اللہ تعالیٰ اصل مہربٲنی کٔرمٕژ، خۄدا تعالیٰ چھُے ژےٚ اکھ رٲڑ، مگر ژےٚ کوٚرتھس بہٕ تَمہِ غفلت منٛز، تَمہِ دُنیہٕکہِ قیدٕ منٛز، یِم مےٚ دولتن ہاوس اوس کوٚرمُت۔ بٔڑی مےٚ اوس تی وَنان یہِ مصنف تہِ، دَپان، بہٕ ہسا گوٚژھ دولت سۭتۍ گِرفتارِ بلا دُنیا دٲری منٛز، مےٚ روٗز نہٕ دیٖندٲری، مےٚ یِم پگاہ اقرب مُلاقات۔ یہِ اکھ کتھ پتہٕ أمۍ کوٚر اکھ مُصیٖبت۔ دپان پانو تتھ قیدس منٛز تنہا آسکھ میانہِ پانو۔ تتہِ اقرب یِنم مُلاقاتس، اقرب یِنم۔ اقرب یِنم مُلاقاتس، اقرب یِنم مُلاقاتس۔ حساب ہٮ۪نم ملکِ عذاب، حساب ہٮ۪نم ملکِ عذاب۔ مار و اقرب حساب ہٮ۪نم ملکِ تتہِ اقرب یِنم مُلاقاتس۔ چچا ووٚن وۄنۍ زُو، ژٕ چھُکھ دالانس پٮ۪ٹھ بِہِتھ، ییٚتٮ۪ن یی لڑٲے وڑٲے۔ ژٕ چھُکھ اَمہِ پتہٕ وقتہٕ پٮ۪ٹھ اَمہِ مضموٗنُک روٗدمُت پس منظر زُو۔ خۄداے دَپہِ، اگر نہٕ بِہُن پیٚیہِ، توتہِ ییٚتَس تھمس انشاءاللہ۔ پانو وُنہِ ووٚتھمُت زُو مُلاقاتس، تتہِ اقرب یِنم مُلاقاتس۔ حساب ہٮ۪نم ملکِ عذاب۔ مار و اقرب حساب ہٮ۪نم ییٚتہِ چھِ ژےٚ مےٚ دوست تھٲومٕتۍ۔ قریب فی اقرب، یِمن سۭتۍ مےٚ ملازمت چھِ گژھان، پتہٕ ییٚلہِ بہٕ بسترِ بٮ۪مارس پٮ۪ٹھ آسہٕ، مےٚ چھِ یِم خبرِ دِنۍ۔ یہِ دوست ما چھُ أمِس اَمہِ ساتہٕ دَپان، ژےٚ کوٚرُتھ مےٚ سۭتۍ بکواس، پتہٕ چھُس سزا دِوان، ایٖزا دِوان؟ نہ، بلکہِ تَتہِ چھُس تسلی دِوان۔ ژٕ کر یِتھ پٲٹھۍ، ژٕ کر ہُتھ پٲٹھۍ، ژٕ کر یِتھ پٲٹھۍ، أمِس تسلی دِوان۔ مگر خۄدایا، ییٚلہِ بہٕ تَتھ منٛز واتہٕ، تَتھ قیدس منٛز، ییٚتہِ مےٚ اقرب یِن، تَتہِ تہِ آسہٕ بہٕ دوست، عین قابلِ اقرب، تِم آسَن وِج تہٕ سرد۔ تِمن کیٛاہ آسہِ؟ أمِس یِیہِ سۄ خبر۔ یُس یہِ یور ووت، دُنیا منٛز اَکہِ قیدٕ منٛز گوٚو بیٚیِس قیدس منٛز، أمِس یِیہِ خبر۔ کیٛاہ خبر؟ یہِ کھیٚیہِ۔ یہِ کھیٚیہِ، اَکہِ اَندٕ کھیٚیہِ، ییٖتِس کالس مۄکلاوان ٲسِو کھٮ۪تھ، یہِ مۄکلہِ۔ پتہٕ کھیٚیِو بیٚکہِ اَندٕ۔ ییٖتِس کالس تِم بیٚکہِ اَندٕ آسَن مۄکلاوان کھٮ۪تھ، گوٚو تِم پروردگارس یِہُنٛد بیٚیہِ برابر یہِ آسہِ سزا۔ دَپان، اَتھ منٛز بیٚیہِ حساب ہٮ۪نہٕ ملکِ عذاب۔ دَپان، ییٚلہِ ملکِ عذاب یِیہِ اَتھ کَتھِ منٛز، دَپان، اگر ملکِ عذاب یِیہِ، پتہٕ یِیہِ تِم حساب۔ دَپان، پتہٕ مہ ٲسۍ نہٕ أمِس کِہیٖنۍ تہِ سزا۔ یہِ مصنف وَنان، پتہٕ مہ ترٛٲیِن خۄدا أمِس سزا کٕہٕنۍ، بیٚیہِ سزاہَس منٛز تہِ۔ یہِ چھُ أمِس کٲفی، یِم اقرب تہٕ بیٚیہِ ملکِ عذابَن ہُنٛد حساب۔ دَپان، خۄدایا، پتہٕ کیٛاہ کَرٕ؟ اَدٕ ییٚلہِ لَگٮ۪م پیشٲیی بر عدالت گاہ، ہٮ۪نم بیان جُرم تہٕ گۄناہ، کرنم معٲفی پننہِ بنٛد، ثبوت دِنم آوارِ پنُن۔ خۄدایا، کیٛاہ کَرٕ؟ اللہ سٮ۪ٹھاہ لاچٲری گٔمٕژ آسہِ أمِس۔ نہ آسہِ کانٛہہ اولاد پانَس سۭتۍ، نہ آسہِ ماے تہٕ نہ زبٲنۍ کُفُل۔ دَپُن، زبٲنۍ، ژےٚ چھُے نہٕ کلام کرُن، ژےٚ چھُے لول بول واریاہ ووٚنمُت دُنیاہَس منٛز کٔرِتھ۔ مگر اَتہِ آسہِ اَتھٕ وۄتھان تھوٚد، اَتھَس آسہِ قوت تھوٚد، خۄداے سُنٛد اَمر آسہِ، أمِس آسہِ خۄداے سٕنٛدِ اَمرٕ زبان تہِ، یہِ آسہِ أمِس اِنسانَس دَپان، ژےٚ کَرُتھ کوٚرمُت صحیح استعمال، کَرُتھ کوٚرمُت۔ کر کٔر میٲنۍ اَتھٕ نیکی، کر کٔر بٔدی۔ دَپان، یِمَے آسَن مےٚ، اِنسانا، ژےٚ چھُے غروٗر گژھان پنٛنٮ۪ن یِمَن اعضاہَن پٮ۪ٹھ، پگاہ آسنَے یِمَے خلاف، یِمَے آسنَے خلاف بیان دِوان خۄداے سٕنٛدِس عدالتَس منٛز۔ ییٚمۍ أچھ کوٚر یِتھ پٲٹھۍ غلط، ییٚمۍ اَتھَن کوٚر یِتھ پٲٹھۍ غلط، مگر زبان آسہِ ژھۄپہٕ کٔرِتھ۔ دَپان، وۄنۍ کُس مۄکلایہِ؟ وۄنۍ کُس مۄکلایہِ؟ مگر یہِ مُصنِف وَنان۔ دَپان، خۄدایا، مےٚ کُس تَتہِ مۄکلایَم خۄدایا؟ مےٚ ؤنۍ سا پٲنٛژن تُلو اَتھٕ، کیٛازِ أسۍ ما آسو گۄناہ گار؟ خۄدٲیی فرمان رہٲیی، بٔڑ چھِ چٲنۍ خۄدٲیی۔ فرمان رہٲیی، پار۔ عفوٕکۍ خامَے لیکھزٮ۪م بہٕ چھُسَے گۄناہ گار خۄدایا۔ تَلہٕ حض ؤنِو فرمان رہٲیی، بٔڑ چھِ چٲنۍ خۄدٲیی۔ دوستو، اَتھ مُتعلِق خامَے لیکھزٮ۪م۔ پروردگارا، چٲنۍ خۄدٲیی چھِ بٔڑ۔ پروردگارا، پروردگارا، بکواس مہ کر سٲنِس شعبس۔ امیدن چھِ أسۍ یتھ مجلسس منٛز آمٕتۍ۔ واسطہٕ چھِ امام زاہد آمٕتۍ۔ پروردگارا، تِمن بنٲوِن سرگردان۔ آمین۔ ییٚمہِ یہِ گۄناہ چھِ اَسہِ، سہون خطا چھِ گژھان اَسہِ۔ سہوٕے چھِ گژھان، خطا چھِنہٕ گژھان۔ واسطہٕ چھِ فوتمُت۔ اگر نہٕ سون ووت، تیٚلہِ چھِ واسطہٕ شِکست پاوُن فوتمُت۔ سانٮ۪ن گۄناہن کر گُناہ۔ وقتِ حساب کر آسان، وقتِ جان کنی کر آسان۔ دپان، خدایا، اگر نہٕ میون بوزکھ خدایا، تیٚلہِ شفیع جناب ضروٗرت چھے خدایا۔ بٔڑ چھِ چٲنۍ خۄدٲیی، فرمان رہٲیی، بٔڑ چھِ چٲنۍ خۄدٲیی۔ عفوٕکۍ خامَے لیکھزٮ۪م۔ چٲنۍ خۄدٲیی چھِ واریاہ بٔڑ۔ اگر ژٕ یژھکھ خۄداے، ژٕ چھُکھ ارحم الراحمین، رحم کرن وول۔ بارے میں سنو۔ لیکن ذرا نجاشی پیٖرِ سۭتۍ اگر ژٕ یژھکھ میون نامۂ اعمال یُس کرٛہُن آسہِ، سُہ لیکھکھ پننہِ نجاشی پیٖرِ سۭتۍ کر ژٕ۔ صُبحس ترِ انشاءاللہ مالا، تہٕ سٲری گژھو انشاءاللہ مالا مال۔ اَسہِ کَرِ خۄدا انشاءاللہ تھایہِ پننِس امانس اَتھِ، پننِس رحمتس منٛز تھایہِ اَسہِ سارنٕے شٲمِل۔ بس، بس، بس۔ بڑایہِ نظر۔ تۄہہِ بوٗزوٕ؟ تۄہہِ بوٗزوٕ؟ ییٚلہِ نہٕ اَسہِ کُنہِ تہِ جایہِ خۄدا نخواستہٕ فیل گژھان چھِ، پتہٕ ییٚلہِ أسۍ واتو دروازے مُشکِل، بس کینٛہہ کتھ پتہٕ واتان۔ پتہٕ چھِ أسۍ واتان دروازے مُشکِل۔ یا چھِ اَسہِ یِہوٚے اُمید، خۄدایا، اَسہِ چھِ ساروی کھۄتہٕ کرٛیوٗٹھ مُشکِل وقتِ احتضار۔ مگر أسۍ چھِ تمنا کران، یَس منٛز اَسہِ، یَس أکِس آسہِ موت دِکھ، موتُک مزٕ تُلناوَکھ، مگر تَمہِ ساتہٕ گژھِ اَسہِ دیٖدار دیُن حضرت امیر المومنین علیہ السلام۔ یِہوٚے چھِنہ سارنٕے اُمید؟ کیٛازِ؟ أسۍ چھِ دَپان، سُہ چھُ مُشکِلَن ہُنٛد آسان کران۔ سُہ چھُ مُشکِلَن ہُنٛد آسان کران۔ انشاءاللہ سانٮ۪ن مُشکِلَن کرِ آسان۔ وَلہٕ دَپُس، مولا، مولا، چانہِ کورِ پادشاہ۔ ژٕ یَتَن یَتَن وٕنکٮ۪ن ژھانٛڈان چھِ، ہر کانٛہہ تٔمِس چھُ مُشکِلَس بکار یِوان۔ کربلہٕ کِس میدانس منٛز آو تہٕ ییٚتہِ جناب زینب کۭتیاہ آلو۔ گایے دیُتُن آلو بٔڈِ بابس، بٔڈِ بابا، ژٕ چھُکھ ژٕے بوزان چھُکھ، تٔمۍ سوزُن میون مُشکِل کُشا باب۔ کیٛازِ حضرت زینبس تہِ ٲس اُمید، آس۔ آش ٲسٕس کہِ مےٚ چھُ بابہٕ مُشکِل۔ یَتَن یَتَن أسۍ مُشکِلَن منٛز گژھو، تَتَن یی مےٚ پَنُن مول، پَنُن بابہٕ مولا مُشکِل۔ دوستو، یا اوس اُمید جناب زینبس حضرت۔ وَلہٕ، تۄہہِ بوٗزوٕ مُصیبت جناب زینب۔ جناب زینبن میٲنۍ عزیزن ووٚن، سۄ ٲس دِوان فراتس کُن آلو۔ دپان ٲس، "اے عباس، وَلہ سون مۄکلن پاے، سون چارٕ کر۔" کیٛازِ؟ یہِ اکھ بیٚنہِ ہیٚکہِ بٲے سٕے گرٛاو کٔڑِتھ۔ یہِ اکھ بیٚنہِ ہیٚکہِ بٲے سٕے گرٛاو کٔڑِتھ۔ بٲے سٕے ہیٚکہِ گرٛاو کٔڑِتھ۔ کیٛازِ؟ بیٚنہِ کیٛازِ چھِ بٲیِس گرٛاو کران؟ بس أتی دیُن پتہٕ گرٛاو کٔڑِتھ۔ بیٚنہِ چھِ کران بٲیِس گرٛاو۔ اگر یہِ بیٚنہِ چھِنہ دوٗر تہِ لگان، أمِس چھِ، یہِ چھِ آسان وٲرۍوِس منٛز، مگر تَتہِ پٮ۪ٹھ چھِ آسان أمِس نظر، مےٚ چھُ ماجہِ ہُنٛد، مےٚ چھُ ماجہِ ہُنٛد۔ اگر أمِس معموٗلی مُشکِل یِوان چھِ، کَتھِ ہٕنٛدۍ رٔٹۍ، وَتھِ ہٕنٛدۍ رٔٹۍ، یہِ چھِ یِمَن دَپان، "دِیِو مےٚ تُہۍ پنٛنِس مالِنِس منٛز واتنہٕ۔ میون چارٕ کَرن میٛٲنۍ مالِنۍ۔" واللہ اگر نہٕ أمِس بیٚنہِ نِش کانٛہہ مالِنیُک بوے واتان چھُ، یہِ بیٚنہِ چھِ نیران کُنہِ ساتہٕ نٮ۪بر کُن، پتہٕ آسان وَتہٕ گَتَن وٕچھان۔ پتہٕ اگر پننہِ مالنہِ اَندُک کانٛہہ یِیَس، أمِس رُکاوان، "ژٕ چھُکھ نا سانہِ اَندُک؟" "اَہَن سا، أمی، بہٕ چھُس تُہٕنٛدِ اَندُک۔" دَپان، "میٛانٮ۪ن مالنہِ کٮ۪ن ؤنۍ زِ سلام۔" کیٛازِ؟ دٔپۍزٮ۪س، بیٚنہِ گٔے وۄنۍ مٔشتٕے۔ یا حسین۔ بیٚنہِ گٔے وۄنۍ مٔشتٕے۔ میٛانٮ۪ن مالنہِ کٮ۪ن ؤنۍ زِ سلام۔ دٔپۍزٮ۪کھ، بیٚنہِ گٔے وۄنۍ مٔشتٕے۔ کیٛازِ؟ مےٚ ہا گوٚو واریاہ کال میٛانہِ مالنیُک ناو۔ تُہۍ کٔرِو انداز۔ وٕنکٮ۪ن چھِنہ سۄے جناب زینب درٛامٕژ مدیٖنہٕ مالہِ ہُنٛد؟ یا حسین۔ چھِنہ درٛامٕژ؟ مےٚ چھِ اُمید واللہ یِم وٲتۍمٕتۍ آسن یا یِمن شوق آسہِ۔ أسۍ کرو سلام۔ دپو جناب زینبس کتہِ گوٚو مُشکِل؟ نہ، نہ، کربلا درٛاے۔ کربلا، اتہِ دِتُن وٮ۪داکھ، واریاہ وٮ۪داکھ دِتُن۔ ییٚلہِ وٮ۪داکھ دِتُن، چھِ سفرس پکان۔ دپان ییٚلہِ جناب زینب خۄطبہٕ ٲس دِوان، زن اوس آسان امیر المومنین لہجہِ کلام۔ یعنی زن اوس زبانہِ امیر المومنین۔ دپان پتہٕ ووت جناب زینب۔ کتہِ؟ کتہِ؟ ییٚلہِ جناب زینب تتھ بٲنٛدۍ وانس کُن نظر۔ ییٚلہِ یزکالا گوٚو جناب زینبس اتھ بٲنٛدۍ وانس منٛز، بس صدا دیُت زینبن۔ آ صدا ما دِوان۔ حضرت عباس بابا۔ حسین، یا حسین، یا حسین، یا حسین، یا حسین۔ أمۍ تُجہِ پنٕنۍ زنان سۭتۍ۔ دوٚپنس، تِم چھِ تتہِ یتیٖم تہِ، تِم چھِ تتہِ اسیٖر تہِ، تِم چھِ تتہِ مسافر تہِ۔ تسٕنٛدۍ بیٚنہِ چھِ ماجہِ گوٚمُت خٲلی۔ تسٕنٛدۍ بیٚنہِ چھِنہٕ ماجہِ روٗدمُت۔ سُہ چھُ تتھ بٲے ماجِس ٹھیلہٕ کران۔ دپان، ییٚلہِ یہِ دوزار بھاے ووت، کیٛاہ کوٚرُن؟ دپان، ماے گوٚو اتھ ضیافت ہٮ۪تھ سۭتۍ پانس زِدانس تایہِ منٛز۔ جناب زینبس کرو أسۍ یتھ مسجد منٛز سلام۔ مےٚ سۭتۍ ؤنِو کرُن سلام۔ زینبس۔ کرن سلام بیٖبی زینبس۔ ییٚلہِ سلام کوٚرُن جناب زینبس، اتھ ضیافت ہٮ۪تھ سۭتۍ پانس ژایہِ۔ کوٚرُن سلام بیٖبی زینبس۔ اتہِ وٕچھُن مسافر بیٖبا، اتہِ وٕچھُن وڑنٕنۍ بیٖبا۔ أمۍ بیٖبی کیٛاہ ووٚن؟ یہِ چھُنہ امام حسین بصر کتاب۔ دوٚپنس، بیٖبیا، یا کورِ مالیو۔ دوٚپنس، ژٕ کٔرۍ زٮ۪م دُعا یتیٖم۔ ہے، تُلکھ نا اَتھٕ، یِمن معصوٗمن لۄکٕٹۍ اَتھٕ تُلکھ نا، یِمن معصوٗمن تہِ دَپکھ نا، ژٕ کٔرۍ زٮ۪م دُعا یتیٖم ہٮ۪تھ۔ یہِ نہ وَنکھ، تہِ نہ حظ وَنکھ، روز تنم سلام۔ کُس گوٚژھ سلامت روزُن؟ بہٕ وٕچھٕ کُس ہیٚکہِ ادنیٰ اعلیٰ نَرِ تُلِتھ۔ عالمُک امام، امام حسین۔ امام حسین۔ جوانا مولا تھٲوِو سلامت۔ تُہۍ بِہِو پتھر بلایہِ لگو۔ اکھ گرا بِہِو پتھر، بس، بنٛد آسن زٕ یار۔ بس بہٕ کرٕ دُعا، کیازِ وٕنکٮ۪س چھِ یتھ نزدیٖک نٮ۪ماز۔ دوٚپنس، بیٖبی، بیٖبی، ژٕ کرکھ نا دُعا؟ ژٕ کَرَکھ نا دُعا، اَکھ تُل پانہٕ تہِ اَتھٕ، بیٚیہِ تُل یِمَن لۄکٹٮ۪ن معصوٗمَن ہٕنٛدۍ تہِ اَتھٕ۔ ژٕ کَر ژٕ دُعا، مےٚ گوٚژھ روزُن سلامت آبِ حضرت امام۔ دوٚپنَس، کوٗری کیٛازِ؟ ژٕ کیٛازِ دَپان مےٚ گوٚژھ آگہٕ روزُن؟ دوٚپنَس، مےٚ چھِنہ لۄکچار آگَن کٔرمٕژ۔ بہٕ اوسُس نہ لۄکچار بٮ۪مار، بہٕ گٔیَس تٔمِس آگَس یِوان۔ دوٚپنَس، بی بی نِنۍ نہ کٔمۍ؟ دوٚپنَس، تٔمِس حُسینَس ٲس بیٚنہِ، تٔمِس اوس ناو زینب۔ تٔمِس اوس ناو زینب۔ دوٚپنَس، اَدٕ؟ دوٚپنَس، ییٚلہِ بہٕ تٔمۍ حُسینَس نِش نِیٖنَس، تٔمۍ کوٚر دُعا، مےٚ لوٚگ اَتھ دٲدِس شفا۔ دوٚپنَس، تَوَے تھوٚو مےٚ تَتہِ پٮ۪ٹھ نیاز، بہٕ آس اِمام حُسین نٲلۍ نیاز۔ دوٚپنَس، ژٕ چھَکھ یَژھان، ژٕ چھَکھ یَژھان؟ دوٚپنَس، اگر ژٕ دُعا کَرٕہَکھ، تیٚلہِ گوٚژھُس بہٕ تٔمِس جناب زینب تہِ دیٖدار کرُن۔ جناب زینب تہِ۔ دوٚپنَس، ژٕ چھَکھ یَژھان جناب زینب وٕچھِنۍ؟ دوٚپنَس، آ۔ دوٚپنَس، تَلہٕ مےٚ کُن کر نظرا۔ دوٚپنَس، واے واے جُلا کٔرمٕژ ناوی۔ اے بی بی، ژٕ چھَکھ یہِ بوزان، بہٕ کۄس چھَس؟ بی بی آے، ژےٚ خبر نوٗرِ اظہر، بہٕ چھَس نوٗر۔ اے، یَس یَس دوستَس توفیٖق آسہِ، یُس یُس یَژھان آسہِ بہٕ گژھٕ شام، اِستاد ؤنِتھ ؤنۍ زِ، اِستاد ؤنِتھ ؤنۍ زِ، مرگن کوٚرنم تمامے، مرگن کوٚر۔ چھے نہٕ ژےٚ خبر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس نوٗرِ اظہر۔ مرگن کوٚرنم تمام۔ چھے نہٕ ژےٚ خبر چھَس۔